حج بیت اللہ۔ اَتھ تہِ تھوٚو اللہ تعالیٰ ہن شرط اکھ، یہِ چھُ فرض، مگر فرض چھُ یہِ گژھان تٔمۍ سٕے، فرض چھُ یہِ گژھان پننہِ زندگی اندر تٔمۍ سٕے یُس زندگی اندر صاحبِ استطاعت بنہِ، ییٚمِس امہِ وتہِ ہُنٛد خرچہٕ ییٚمِس نِش ییٚمہِ ساتن یِیہِ، تمہِ ساتن چھُ أمِس حج بیت اللہ أمِس پٮ۪ٹھ فرض سپدان۔ اگر امہِ ساتن أمۍ، ومن کفر، پس جس نے زادِ سفر ٲسِتھ، یہِ پونٛسہٕ ٲسِتھ، پس ییٚمۍ انکار کوٚر، پس جس نے بھی انکار کیا، مگر شرط کیٛاہ چھُس؟ یہِ زادِ سفر ییٚلہِ آسٮ۪س، ییٚمۍ انکار کوٚر۔ فمن کفر، مفسرین کرام فرمان، یُس یہِ کفر لفظ چھُ، یعنی یہِ ٲسِتھ، زادِ سفر ٲسِتھ، پونٛسہٕ ٲسِتھ، رقم ٲسِتھ، امہِ پتن ژھٲلِن بہانہٕ، ہِتھ تہٕ بہانہٕ رٔٹِن۔ ییٚمۍ ہِتھ تہٕ بہانہٕ رٔٹۍ، یُس نہٕ عذر چھُ کینٛہہ، عذر بنووُن زورٕ۔ بس انکار کوٚرُن۔ فرمووُکھ، قیامتُک دۄہ ییٚلہِ یہِ شخص کھڑا کرنہٕ یی، ییٚلہِ یہِ شخص قیامتُک دۄہ کھڑا کرنہٕ یی، یُس پننہِ زندگی اندر صاحبِ استطاعت بنیو، ییٚمِس اللہ تعالیٰ ہن یہِ توانگری عطا کٔر، یہِ مال کوٚر عطا، یہِ ہیٚکہِ ہا حج کٔرِتھ، حج بیت اللہ کٔرِتھ، مگر تمہِ باوجوٗد کوٚرُن انکار۔ فرمووُکھ، قیامتُک دۄہ ییٚلہِ یہِ کھڑا گژھِ، أہنٛدِس ڈیکس پٮ۪ٹھ آسہِ لیٖکھِتھ کافر۔ استغفر اللہ۔ ہر کانٛہہ عمل آسنہٕ باوجوٗد أمِس آسہِ ڈیکس پٮ۪ٹھ لیکھِتھ کافر، کافر آسہِ أمِس ڈیکس پٮ۪ٹھ لیکھِتھ، یہِ آو اَمے کفرہ منٛز۔ چھُ کفرہ لفظ چھُ اَمہِ کِس بُنیادس پٮ۪ٹھ تٔمِس آسہِ لیکھِتھ ڈیکس پٮ۪ٹھ کافر۔ ییٚمِس رقم آسہِ اللہ تعالیٰ ہن یوٗتاہ دیُتمُت، یہِ ہیٚکہِ حج بیت اللہ کٔرِتھ، مگر تَمہِ پتہٕ کوٚرُن نہٕ۔ تَمہِ پتہٕ لٲجِن مان مان، دوٚپُن، نہ، ہُمِس چھُنہ یوٗتاہ زٔمیٖن، مےٚ چھُنہٕ یوٗتاہ، اَمہِ کھۄتہٕ چھُ بہتر بہٕ ہٮ۪مہٕ زٔمیٖنٕے۔ ہاں، وۄنۍ اگر جٲیِز کانٛہہ عذر آسہِ، جٲیِز کانٛہہ عذر آسہِ، مثلاً اکھ شخص، أمِس آو یوٗتاہ رقم آو أمِس نِش، ییٚمہِ سۭتۍ یہِ حج ہیٚکہِ، مگر یپٲرۍ چھُ أمِس پنُن بچہٕ وٕنہِ نکھٕ والنَے، یہِ چھُ نکاحس ووتمُت، یہِ چھُ ووتمُت نکاحس، یہِ کیٛاہ چھُ؟ یہِ چھُ جٲیِز عذر۔ اَمہِ ساتہٕ چھُ أمِس گۄڈٕنٮ۪تھ کیٛاہ کرُن؟ أمِس بچس نکاح، یہِ نکھٕ والُن۔ ییٚمۍ پنٕنۍ بچہِ تھٲے یِتھَے پٲٹھۍ نکاح ورٲے، بالغ چھِ، پانہٕ کرُن حج، تٔمِس چھُنہٕ حج تَمہِ ساتہٕ جٲیِز، تٔمِس چھُ گۄڈٕ کیٛاہ کرٕنۍ کٲم؟ پنُن بچہٕ نکھٕ، یُس بالغ، چاہے کوٗر چھا یا لڑکہٕ چھا، أمِس چھُ گۄڈٕ أمۍ سُنٛد نکاح کرُن۔ ییٚلہِ یہِ سارے نِش فارغ سپدِ، اَمہِ پتہٕ چھُ أمِس، ییٚلہِ یہِ اَمہِ پتہٕ استطاعت أمِس اللہ تعالیٰ عطا کرِ، أمِس چھُ اَمہِ پتہٕ اولین فرصتس اندر گۄڈٕنٮ۪تھ کیٛاہ کرُن؟ حج بیت اللہ۔ گوٚو، یہِ چھُ جٲیِز عذر۔ بیٛاکھ گوٚو، مکان چھُ مےٚ روزنہٕ خٲطرٕ۔ وۄنۍ چھُس بہٕ مان کران کٔمِس سۭتۍ؟ وۄنۍ چھُنہ بیٚکِس ہمسایَس میٛانہِ کھۄتہٕ اعلیٰ سے اعلیٰ تریٖن مکان۔ وۄنۍ گژھِ گۄڈٕ مےٚ أہنٛدِ کھۄتہٕ تھوٚد مکان آسُن، اَدٕ کرٕ بہٕ حج بیت اللہ۔ یوٗت کال سۄ اُمید أمِس پوٗرٕ چھِ گژھان، تیوٗت کال چھُ آسان واریاہ ژیر پتہٕ گوٚمُت۔ تیوٗت کال چھُ أمِس بدل کانٛہہ بیٛاکھ ہورٕ مُقابلہٕ آسان لوٚگمُت، ہُمِس چھُنہ فلٲنۍ چیٖز وۄنۍ تہٕ مےٚ چھُنہٕ کِہیٖنۍ، تہٕ گۄڈٕ چھُ أمِس سۄ کٲم کرٕنۍ۔ لہذا یُتُے یوت چھُ اَتھ اندر، اگر ژےٚ پننہِ زندگٲنی اندر یُس ژےٚ حق تہٕ فرض چھُے، پنُن بچہٕ نکھٕ والُن، پنُن کوٗر نکھٕ والٕنۍ، پنُن لڑکہٕ نکھٕ والُن، یُس بالغ سپُد چانہِ زندگی اندر، اتھ حجس دوران گۄڈٕ چھُے ژےٚ أمۍ سٕنٛدِ نکاحُک بندوبست کرُن، یہِ وولتھن ژےٚ نکھٕ، امہِ پتہٕ ییٚلہِ ژٕ فارغ سپدُکھ، ژےٚ چھُے امہِ پتہٕ ییٚلہِ تہِ اللہ تعالیٰ استطاعت عطا کری، ژےٚ چھُے حج بیت اللہ۔ وۄنۍ دَپہِ کانٛہہ شخص، وُنہِ چھِ بچہٕ لۄکٕٹۍ، نکاحس قٲبِل چھِنہٕ وُنہِ، نابالغ چھِ۔ وۄنۍ دَپہِ، نہ، بہٕ تھاوٕ گۄڈٕ جمع کٔرِتھ رقم تہٕ گۄڈٕ والکھ بہٕ بچہٕ نکھٕ۔ نہ، تہِ چھُنہٕ جٲیِز۔ وُنکٮ۪ن کوٚرنکھ ژےٚ اللہ تعالیٰ ہن صاحبِ استطاعت، وُنکٮ۪ن چھُے نہٕ ژےٚ بچہٕ ووتمُت نکاحس کِہیٖنۍ۔ ژٕ زان غنیمت، یُس اللہ تعالیٰ ییٚمۍ خدایَن ژےٚ وُنکٮ۪ن یہِ رقم سوٗزنَے، حجہِ پتہٕ سوزی نا؟ حجہِ پتہٕ سوزِ نا؟ ہاں؟ تہٕ لہذا، مگر اگر وۄنۍ اَمہِ ساتہٕ پرٛزنٹس اندر، ییٚمہِ ساتہٕ یہِ حج کرُن چھُے، اگر اَمہِ ساتہٕ ژےٚ بچہٕ نکاحس ووتمُت چھُے، گۄڈٕ چھُے ژےٚ یہِ بچہٕ نکھٕ والُن۔ یہِ چھُ عذر اَتھ دوران اگر ژےٚ یی۔ مگر باقٕے تِم عذر یِم نہٕ عذر آسن کینٛہہ، دُنیاوی مشغولیت، دُنیاوی سُہ ہاو باو، اکھ أکِس دِکھاوا کرُن، ہاوُن اکھ أکِس کہِ بہٕ چھُس چانہِ کھۄتہٕ بوٚڑ، ژےٚ چھُے یہِ اکھ پور مکان، بہٕ بناوٕ زٕ پور مکان، اتھ منٛز اکھ أکِس سۭتۍ مان مان لاگٕنۍ۔ یہِ اگر ژےٚ رُکاوٹ بنی، یہِ چھَنہٕ جٲیِز کتھ۔ اتھ پٮ۪ٹھ آسی ژےٚ پکڑ قیامتس اندر، اگر ژےٚ یہِ چیٖز رُکاوٹ بنے حج کرنہٕ نِش۔